إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. نحمده ونستعينه ونستغفره ونتوكل عليه ونصلي ونسلم على حبيبه ونجيبه وخيرته في خلقه، حافظ سره ومبلغ رسالاته، بشير رحمته ونذير نقمته، ونصلي ونسلم على سيدنا ونبينا وحبيبنا وحبيب قلوبنا وطبيبنا وطبيب نفوسنا، جد الحسن والحسين أبي القاسم المصطفى محمد. اللهم صل على محمد. وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة الله على أعدائهم أجمعين إلى قيام يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. صدق الله العلي العظيم. صلوات. السلام عليكم ورحمة الله وبركاته. اللہ تبارک و تعالیٰ ہس کُن حمد، شکر، ثنا بجا انان کہ مےٚ بندے عاصیس حقیرس میلیو توفیق بیٚیہِ اَکہِ لٹہِ، ولو چھِ ژیٖری، تۄہہِ عزیزن، تۄہہِ مؤمنن ہٕنٛز زیارت کرنُک، ملاقات بالآخر غنیمتٕے آسان۔ حالانکہ یہِ چھِ بہانہٕ آسان اِنسانس، کُنہِ ساتہٕ چھِ خوشی آسان، کُنہِ ساتہٕ چھِ غم آسان، کہِ أتھۍ دورس، أتھۍ دورانس منٛز چھِ یہِ ملاقات ہٮ۪کان سپدِتھ۔ وَإِلا عام حالتن منٛز چھنہٕ فرصتٕے از لُکن آسان۔ از چھنہٕ فرصتٕے کٲنٛسہِ کہِ عام حالتن منٛز ہیٚکہِ کٲنٛسہِ سۭتۍ ملاقات کٔرِتھ، حتیٰ رشتہٕ دارن سۭتۍ تہِ۔ کیازِ از چھُ زمانَے تیُتھُے، از چھُ معاشرٕ سون تیُتھُے تربیت سپدان، یہِ کہِ بوے چھُ بٲیِس نِش دوٗر، رِشتہٕ دار چھُ رِشتہٕ دارس نِش دوٗر۔ اگرچہِ وٕنکٮ۪ن کِس وقتس منٛز، وٕنکٮ۪ن کِس زمانس منٛز ارتباط، رٲبطہٕ سہل چھُ کرُن، یُس أسۍ ہٮ۪کو کٔرِتھ، سُہ اکھ ارتباط پننٮ۪ن رِشتہٕ دارن سۭتۍ، ہمساین سۭتۍ۔ ولی متاسفانہ یہِ دُنیاہُک یہِ دستوٗر، یہِ دُنیاہُک، یتھ دُنیاہس سۭتۍ أسۍ آوٕرۍ چھِ، یہِ دُنیا چھُنہٕ دِوان اِنسانس، یا دوٚیمٮ۪ن لفظن منٛز اگر أسۍ ونو، نفس امارہ، نفس لوامہ، یِم چھِنہٕ اِنسانس دِوان اتھ وتھ کینٛہہ، اتھ کُن یہِ کہِ أسۍ ہٮ۪کو یہِ ارتباط آسٲنی سان پننٮ۪ن دوستن، یارن، رِشتہٕ دارن سۭتۍ انجام دِتھ۔ وۄنۍ چھِ مجبوٗری حالتس منٛز کُنہِ ساتہٕ آسہِ خوشی، شٲدی، غم آسہِ، بہرحال تتٮ۪ن چھُنہٕ چارے کانٛہہ اِنسانس لگان واتنہٕ خٲطرٕ۔ عزیزانِ گرامی، از ٲس دۄہس عیٖد، وُنہِ تہِ چھِ عیٖدٕے، صُبحن تہِ چھِ عیٖدٕے۔ یۄس تۄہہِ عیٖد نٮ۪ماز اسہِ انجام دِژ، یتھ زن أسۍ عیٖد الاضحیٰ چھِ ونان یا عیٖد القربان چھِ ونان، رٮ۪وایتن منٛز چھُ آمُت یہِ کہِ مُہِم تریٖن عیٖد چھِ یِہوٚے عیٖد القربان۔ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم فرماوان، اعظم فرماوان، اعظم الایام یوم الاضحیٰ۔ ساروی کھۄتہٕ بُزرگ تریٖن، باعظمت تریٖن دۄہ یُس چھُ، سُہ چھُ یِہوٚے عیٖد قربان۔ گوٚو، اتھ منٛز چھُ اِنسان قربان معنی گوٚو یِہوٚے یہِ کہِ قرب، نزدیٖک گژھُن خداے تبارک و تعالیٰ ہس۔ حالانکہ عیٖد ہُنٛد معنی چھُ بدل۔ گوٚو، یہِ عیٖد پٔزۍ پٲٹھۍ وٕنکٮ۪ن کِس وقتس منٛز، وٕنکٮ۪ن کِس زمانس منٛز چھا یہِ عیٖد سانہِ خٲطرٕ پٔزۍ پٲٹھۍ خوشی، پٔزۍ پٲٹھۍ عبادت، کِنہٕ نہ معصیتس منٛز چھِ یہِ تبدیٖل گژھان؟ گوٚو، کتھ ہٮ۪کو أسۍ عیٖد ؤنِتھ؟ مُمکِن چھُ از ٲس عیٖد، لیکن واریاہن اِنسانن ہٕنٛدِ خٲطرٕ ٲس نہٕ یہِ عیٖد کِہیٖنۍ۔ کُنہِ ساتہٕ چھِ عام دۄہ آسان، لیکن بعضے اِنسانن ہٕنٛدِ خٲطرٕ چھِ سۄے عیٖد آسان۔ آقا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام فرماوان، فرماوان، "کل یوم لا یعصی اللہ فہو یوم العید۔" کہِ فرماوان، پرٛٮ۪تھ کانٛہہ دۄہ چھِ عیٖد اِنسان سٕنٛدِ خٲطرٕ، ییٚمہِ دۄہ نہٕ سُہ گۄناہ کرِ، ییٚمہِ دۄہ نہٕ سُہ معصیت کرِ، سُہ چھُ تٔمِس اِنسان سٕنٛدِ خٲطرٕ عیٖد۔ نہ کہِ عیٖد ٲسِتھ، عیٖذ منٛز اگر اِنسان گۄناہ انجام دی، تٔمۍ سٕنٛدِ خٲطرٕ ہیٚکہِ نہٕ سُہ عیٖد ٲسِتھ کِہیٖنۍ تہِ نہٕ۔ یہِ قۄربان کرُن، ظٲہری طور چھِ أسۍ کران قۄربان، أسۍ چھِ بہرحال چاہے قرض فرض کینٛژھا، أسۍ چھِ اَنان حیوان، أسۍ چھِ ذبح کران۔ کیازِ، مقصد کیٛاہ چھِ؟ مقصد چھِ یہِ کہِ اکھ واتہِ فقیٖرن، مسکیٖنن، ہمساین، رشتہٕ دارن یہِ تبرُک، یہِ عیٖد ہُنٛد یہِ ماز، یہِ قۄربانُک ماز۔ لیکن اتھ سۭتۍ سۭتۍ چھُ یہِ خیال اسہِ تھاوُن، یہِ کہِ ژھوٚرُے قۄربانٕے یوتن، ظٲہری قۄربانٕے یوتن چھُنہٕ کٲفی کینٛہہ۔ اگرچہِ مطلوب چھُ، لیکن کٲفی چھُنہٕ۔ کہِ کٲفی کیٛاہ چھُ، بلکہِ اتھ سۭتۍ سۭتۍ چھُ انسانس پنُن نفس ذبح کرُن۔ یُس شیطان چھُ تٔمِس غٲلب سپُدمُت، سُہ چھُ ذبح کرُن، سُہ چھُ مُہِم۔ کہِ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم فرماوان، "الصلاۃ قربان کل تقی۔" اصل یہِ نماز یُس أسۍ پَر، عیٖد نماز، اگرچہِ مستحب چھِ، لیکن کینٛہہ مستحب اعمال یِم چھِ، یِمو سۭتۍ چھُ اللہ تبارک و تعالیٰ ہس یہِ انسان نزدیٖک گژھان، اگرچہِ یِم اختیٲری اعمال چھِ۔ اگر نہٕ أسۍ عیٖد نٮ۪ماز پرہو تہِ کینٛہہ، گۄناہ تہِ چھُنہٕ، لیکن اگر أسۍ نٮ۪مازِ مثلاً یُس زن وٲجِب پنجگان چھِ، اگر أسۍ یہِ ترک کرو، یہِ چھُ گۄناہ۔ حالا ثواب چھا پنجگانس زیادٕ کِنہٕ یۄس أسۍ یہِ اختیٲری عمل انجام چھِ دِوان؟ کیازِ یہِ چھُنہٕ الزام انسانس کِہیٖنۍ تہِ نہٕ۔ لیکن أتھۍ یُس نہٕ الزام چھُ اللہ تبارک و تعالیٰ ہن أمِس تھوٚومُت کِہیٖنۍ، ضروٗری تھوٚومُت کِہیٖنۍ، یُس زن مستحب استحبابی اعمال چھِ، الحمدللہ اتھ چھِ سٲری دوران۔ یہِ گژھِ نہٕ کٲنٛسہِ پھُٹٕنۍ کینٛہہ یہِ نٮ۪ماز۔ لیکن أتی اگر نٮ۪مازِ پنجگانہ آسہِ، اتھ چھِ أسۍ مساوی کران، مطلب، وَلہٕ، یہِ چھِ ؤریَس منٛز اَکہِ لٹہِ یا دۄیہِ لٹہِ پرٕنۍ، عید الفطرُک دۄہ تہٕ بیٚیہِ عید القربان، یہِ گژھِ نہٕ لفظِ پھُٹٕنۍ کِہیٖنۍ تہِ نہٕ۔ حالا پنجگان چھِ ؤری کِس ؤریَس پران، اگر اتھ گژھِ تہِ اورٕ یورٕ، مسلہٕ چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ لیکن تیٚلے چھِ یہِ عیٖد ہٕنٛز یہِ نٮ۪ماز، یہِ صلاۃ العید، تیٚلے کرِ اتھ اللہ تعالیٰ قبوٗل، ییٚلہِ أسۍ ہُہ نٮ۪ماز اتھ سۭتۍ سۭتۍ تھاوو۔ ییٚلہِ أسۍ تمیُک خیال تھاوو، تمیُک خیال تھاوو، تمہِ وقتُک خیال تھاوو، ادے بنہِ یہِ سانہِ خٲطرٕ عیٖد۔ عیٖد معنی گوٚو سُے عودٕ نِشِنۍ۔ عودٕ معنی کیٛاہ گوٚو؟ برگشت، واپس۔ کتھ چیٖزس کُن پھیرو أسۍ واپس؟ چونکہ سٲنۍ فطرت یۄس چھِ، سون نیچرل یُس چھُ، اللہ تبارک و تعالیٰ ہن چھُ پاک تہٕ پٲکیٖزٕ بنوومُت۔ ییٚمہِ ساتہٕ یہِ انسان یتھ دُنیاہس چھُ یِوان، یہِ چھُ پاک تہٕ پٲکیٖزٕ آسان، یہِ چھُ صاف آسان، بدون گۄناہ، بدون معصیت۔ لیکن وارٕ وارٕ ییٚمہِ ساتہٕ یہِ آشنا چھُ گژھان یتھ دُنیاہس سۭتۍ، یہِ چھُ مختلف مصیبتن منٛز گرفتار سپدان، یہِ چھُ مختلف گۄناہن منٛز گرفتار سپدان یہِ انسان۔ خب، أمِس چھِ اللہ تبارک و تعالیٰ ہن وَتہٕ تھایمَژ۔ اَکھ وَتھ چھَس یِہوٚے عیٖد۔ عیٖد واپس یُن تَتھ فطرتس کُن، یَتھ فطرتس نِش یہِ اللہ تبارک و تعالیٰ ہن پٲدٕ چھُ کوٚرمُت، پاک تہٕ پاکیٖزٕ۔ یعنی اے انسان، اگر ژےٚ گۄناہ کوٚرُتھ، اگر ژےٚ معصیت کوٚرُتھ، ژٕ یہِ عیٖذ دۄہ، ژٕ کر راز و نیاز خداے تبارک و تعالیٰ سۭتۍ۔ یِتھ پٲٹھۍ عیٖذ برونٛٹھ پَیی چھو تۄہہِ استحباب غسل چھِ، دعا چھِ، مناجات چھِ، استغفار چھِ، کمہِ خٲطرٕ؟ یہِ کہِ انسان گژھِ آمادٕ، یہِ گژھِ تیار نماز پرنہٕ خٲطرٕ، یۄس نماز أمِس تمام گۄنہن اللہ تبارک و تعالیٰ گُزران کرِ، یہِ گژھِ تِتھے پٲٹھۍ صاف تہٕ پاک، یِتھ پٲٹھۍ یہِ تولُد أمۍ سُنٛد سپدیومُت چھُ پاک تہٕ پٲکیٖزٕ فطرتس پٮ۪ٹھ۔ لیکن بعضے انسانن ہٕنٛز یہِ فطرت یۄس چھِ پاک تہٕ پاکیٖزٕ، تِم چھِ اتھ پانہٕ زورٕ آلوٗدٕ کران۔ وٕنکٮ۪ن کِس زمانس منٛز خصوٗصاً جوان، چاہے جوان لڑکہٕ چھِ یا جوان کورِ چھِ، یہِ پاک فطرت یۄس اللہ تبارک و تعالیٰ ہن أمِس منٛز قرار دِژ، یہِ پاک فطرت چھِ یہِ پانے ناپاک کران۔ گوٚو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ انسان ناپاک گوٚو، اللہ تبارک و تعالیٰ کیٛاہ چھِ أمِس وَنان؟ فرماوان، "اولئک کالانعام"، یہِ چھُ وۄنۍ چاروٲے، یہِ بنیو چاروٲے۔ کیٛازِ؟ اللہ تبارک و تعالیٰ ہن دِژ أمِس سُہ اکھ گران بہا چیٖز کریونس عطا، سُہ اکھ عظمت وول چیٖز کریونس عطا، لیکن أمۍ ہیوٚک نہٕ تتھ فٲیدٕ تہٕ استفادٕ کٔرِتھ کینٛہہ۔ سُہ گٔیہِ عقل۔ یتھ زن تعبیٖر چھُ رٮ۪وایتن منٛز آمُت، یہِ کہِ یہِ چھُ پیغمبر، باطنی پیغمبر۔ اکھ گوٚو ظٲہری پیغمبر، یُس نہٕ اسہِ مشاہدٕ کوٚر کینٛہہ، یُس نہٕ اسہِ وُچھ کینٛہہ، رحمتاً للعالمین صلی اللہ علیہ وآلہ وسلم۔ یُس زن اکھ قانوٗن ہٮ۪تھ آو، یُس زن اکھ کتاب الہی ہٮ۪تھ آو، أمِس انسانس رہنمٲیی کرنہٕ خٲطرٕ، ہر وقتہٕ، ہر وِزِ، پرٛٮ۪تھ کُنہِ چیٖزس منٛز، پرٛٮ۪تھ کُنہِ شعبس منٛز چھُ أمِس اللہ تبارک و تعالیٰ رہنمٲیی کران أمِس انسانس، امہِ قرآن کہِ ذٔریعہٕ، احادیثو ذٔریعہٕ۔ ہو، اسہِ وُچھ نہٕ پیغمبر کِہیٖنۍ، اسہِ چھُنہٕ یقیٖن تہِ کِہیٖنۍ۔ مثلاً، اسہِ سا وُچھ نہٕ پیغمبر، آیا یہِ حدیث چھا صحیح، یہِ حدیث چھا غلط، یہِ چھا مورد وثوق یہِ حدیث کِنہٕ نہٕ؟ اللہ۔ لیکن علماہو چھِ امہِ خٲطرٕ زحمت کٔرمٕژ۔ حالانکہ یہِ چھُ دوٗر کی بات، لیکن بیٛاکھ پیغمبر یُس اللہ تبارک و تعالیٰ ہن أمِس اِنسانس سۭتۍ سۭتۍ چھُ تھوٚومُت، یہِ چھُنہٕ دوٗر أمِس نِش کِہیٖنۍ، یہِ چھُنہٕ ناآشنا أمِس نِش کِہیٖنۍ، بلکہِ أمۍ سٕنٛدِس وجوٗدس منٛز چھُن تھوٚومُت۔ یہِ چھُ أمِس تشخیٖص دیٛاناوان، حق کیٛاہ چھُ تہٕ بٲطل کیٛاہ چھُ، غلط کیٛاہ چھُ تہٕ صحیح کیٛاہ چھُ۔ یِتھ پٲٹھۍ حدیثس منٛز چھُ آمُت، "العقل أعبد به الرحمن وأكتسب به الجنان۔" یِہے عقل چھِ اِنسانس وادار کران، متحرک کران، ژٕ کر اللہ تبارک و تعالیٰ سٕنٛز عبادت، ژٕ کر اللہ تبارک و تعالیٰ سٕنٛز اطاعت، ژٕ کر نبی رحمت صلی اللہ علیہ وآلہ وسلم سٕنٛز اطاعت، ژٕ کر ائمہ طاہرین علیہم الصلوٰۃ والسلامن ہٕنٛز اطاعت، یۄس تِہنٛز وتھ چھِ، یۄس تِمو تہِ رہنمٲیی چھے کٔرمٕژ۔ لہذا یِمو تِہُنٛد دامن روٚٹ، تِم سپدے فائز۔ تِمے چھِ قد افلح من تزکیٰ۔ تِمے چھِ کامیاب، یِمو زن پاک تہٕ پاکیزٕ پنُن نفس کوٚر، یِمو تزکیہ کوٚر، یِمو تقویٰ اختیار کوٚر۔ تِمے چھِ کامیاب، تِمے انسان۔ لہذا یہِ پیغمبر باطنی اللہ تبارک و تعالیٰ ہن أمِس انسانس منٛز قرار دیُت، لیکن اسہِ ہیوٚک نہٕ اتھ استفادٕ کٔرِتھ کینٛہہ۔ ییٚلہِ نہٕ اسہِ اتھ فٲیدٕ تُل کِہیٖنۍ، ییٚلہِ نہٕ اتھ اسہِ کٲم ہیٚژ کِہیٖنۍ، خداے تبارک و تعالیٰ ونان، "اولئک کالانعام"، یِم حظ چھِ چاروٲے، بلکہِ چاروٲے تہِ نہ چھِنہٕ کِہیٖنۍ، بلکہِ بل ہم اضل، بلکہِ تمہِ کھۄتہٕ چھِ ذلیل۔ حیوان سۭتۍ أمِس اِنسانَس چھَنہٕ پَتہٕ روزان ہوٗنۍ سٕنٛز تہِ ارزش کِہیٖنۍ، أمِس چھَنہٕ تٔمۍ سٕنٛز قدر تہِ روزان کِہیٖنۍ۔ یہِ اِنسان چھُ بَنان دٔرِنٛدٕ۔ یہِ اِنسان چھُ تِم کار انجام دِوان، گویا یہِ کہِ فرشتہٕ تہِ چھِ وَدان۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو، سوشل میڈیاہَس پٮ۪ٹھ چھِو وٕچھان وٕنکیٚنَس حالات کم چھِ، واقعات کم چھِ۔ راتھ گلوان پوٗرِ سپدنس منٛز أتی ریلوے یَس نِش اکھ لۄکٕٹ اکھ معصوٗم کوٗر سٲنۍ، یۄس زن قرآن پرنہِ درٛایے، یۄس زن قرآن سۭتۍ سۭتۍ اوس، یۄس زن خداے سُنٛد کلام سۭتۍ سۭتۍ اوس، یۄس خداے سُنٛد کلام پرنہِ درٛایو، ییٚمۍ یہِ وتھ ٲس رٔٹمٕژ، لیکن کۄس درندگی آیہِ پٔزۍ پٲٹھۍ تٔمِس سۭتۍ، کُس سلوٗک آو کرنہٕ، اتٮ۪ن چھِ انسٲنیت تہِ شرمسار۔ خب، أمِس ونو یِہوے، یہِ چھُ ہوٗنۍ سٕنٛدِ کھۄتہٕ تہِ بدتر انسان، یہِ چھُ درندٕ انسان، یہِ درند صفت انسان۔ اگر تہِ شکل چھس انسانیت، انسٲنی شکلہِ منٛز چھُ، لیکن یہِ چھُ ہوٗنۍ سٕنٛدِ کھۄتہٕ تہِ بدتر، بل ہم اضل۔ لہذا عزیزو، خب، اتھ سۭتۍ کیٛاہ چھُ دوا؟ سُہ گوٚو اکھ چیٖز، اگر انسانس خوفِ خدا آسہِ، اگر انسان سٕنٛدِس وجوٗدس منٛز قیامتُک ڈر آسہِ، معاد ترسی آسہِ۔ راتھ ٲسِو نا پران، راتھ پوٚر نا دعائے عرفس منٛز آغا سید الشہداء علیہ الصلوۃ والسلام۔ عجیب، کاش یِم سٲنۍ جوان، بُزرگن ہٕنٛز حالات، بُزرگ اگر ژھوٚرُے بوزہنٕے یوتٕے، سٲنۍ جوان کاش توجہ کرہن۔ آغا، کۭتِس کالس کرٕ بہٕ ہٹ دھرمی؟ کس سۭتۍ کرٕ بہٕ لڑٲے؟ کٔمِس سۭتۍ کرٕ بہٕ مُقابلہٕ؟ پٔزۍ پٲٹھۍ معصوٗمس سۭتۍ ہا، خدایس سۭتۍ ہا، کس سۭتۍ ہٮ۪ککھ مُقابلہٕ کٔرِتھ؟ اے انسان، چٲنۍ ارزش کیٛاہ چھِ؟ چون قۭمتھ کیٛاہ چھُ؟ چون قۭمتھ چھُ تیٚلہِ، چٲنۍ ارزش چھِ تیٚلہِ، چون مقام چھُ تیٚلہِ، ییٚلہِ ژٕ خدایس اطاعت کرکھ، ییٚلہِ ژٕ پیغمبرس اطاعت کرکھ، ییٚلہِ ژٕ معصوٗمن اطاعت کرکھ، تیٚلہِ چھِ چٲنۍ ارزش۔ نہ کہِ چانہِ ہٹ دھرمی پٮ۪ٹھ، میانہِ ہٹ دھرمی پٮ۪ٹھ۔ اے کاش أسۍ آسہٕ ہا یِم دعا پران، یِمن دعاون ہُنٛد ترجمہٕ، سانٮ۪ن دِلن آسہِ ہا سکوٗن میلان۔ ییٚمہِ ساتہٕ أسۍ آقا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد دعا پرو، اَسہِ گوٚژھ سکوٗن میلُن۔ اگر اکھ جوان پرِ ہا، یہِ گژھِ ہا نہٕ غلط حرکت کرِ ہا نہٕ یہِ کینٛہہ، یہِ گژھِ ہا نہٕ غلط کامہِ کُن کینٛہہ۔ اگر أسۍ آقا سید الشہداء علیہ الصلوۃ والسلام سُنٛد یہِ دعا، یہِ مناجات، دعائے عرفہ پرہو، یتھ منٛز آقا سید الشہداء علیہ الصلوۃ والسلام فرماوان، اللہم انی اخشاک کأنی تراک۔ خدایا، اللہم انی اسألک، بہٕ چھُسے ژےٚ سوال کران خدایا، اخشاک، بہٕ چھُس تیوٗتاہ کھوژان خدایس، یعنی امام حسین علیہ الصلوۃ والسلام سٕنٛدِس وجوٗدس منٛز چھُ خدا ترسی۔ بس ییٚمہِ سٕنٛدِس وجوٗدس منٛز خداے سُنٛد خوف آسہِ نہٕ کِہیٖنۍ، یہِ انسان چھُ وحشی بنان۔ آیا یہِ خوف چھا تھاوُن انسانس بازرس منٛزٕے یوتٕے؟ یہِ خوف چھا تھاوُن انسانس کانٛہہ چھُ مےٚ وٕچھٲنی یوتٕے؟ نہ، انسانس ہر لحظس منٛز۔ ہوٚم سید شہداء علیہ الصلوۃ والسلام فرماوان، اللہم انی اسألک اخشاک کأنی تراک، خدایا، تیوٗتاہ چھُ مےٚ چون خوف میٲنِس وجوٗدس یہِ کہِ کأنی تراک، گویا ژٕ چھُکھ حٲضِر نٲظِر ہمیشہٕ۔ گویا بہٕ چھُستھ ژٕ وٕچھان، بہٕ چھُس احساس کران، بہٕ چھُس محسوٗس کران۔ ہوٚم أسۍ اگر نِمو پنٕنۍ مثال، اَسہِ چھُنہٕ نٮ۪مازِ منٛز تہِ خداے تبارک و تعالیٰ ہس کُن توجہ آسان کِہیٖنۍ تہِ نہٕ۔ باقٕے چھَنہٕ کَتھٕے عام حالتن منٛز، عام دۄہس منٛز، صُبح پٮ۪ٹھ شام تامَتھ، حتیٰ نٮ۪مازِ منٛز تہِ چھُنہٕ توجہ آسان کِہیٖنۍ۔ یُتھُے اگر یہِ توجہ کرِ انسان، أمِس منٛز یِیہِ خوفِ خدا۔ سون توجہ کتھ منٛز چھُ وٕنکیٚنس مبذول آسان؟ سانٮ۪ن جوانن کوکُن چھُ توجہ آسان وٕنکیٚنس؟ حتیٰ نٮ۪ماز مۄکلاوان، اکھ وقت مۄکلاو، برونٛہہ کنہِ آسہِ، أتی چھِ مثلاً کھُلاوان ییٖتسٕے کالس۔ کیازِ اگر انسانس معاد ترسی آسہِ۔ دوٚیِم فقرٕ یُس زن آغا سید شہداء علیہ الصلوۃ والسلام، وٕچھِو عزیزو، أسۍ کۭژاہ محنت کران، أسۍ کۭژاہ زحمت کران یتھ دُنیاہس منٛز، لیکن پتہٕ کیٛاہ سۭتۍ نِوان أسۍ؟ أسۍ کیٛاہ نِوان سۭتۍ پتہٕ؟ أسۍ کیٛاہ تُلان ییٚمہِ دُنیا منٛز؟ أسۍ چھا یہِ مال و دولت تمام بۄہرٮ۪ن بران تہٕ پتہٕ چھِ دپان یِمن اَسہِ لگہِ یہِ تتہِ ضروٗرت؟ ٹھیٖک، دُنیا بساونہٕ خٲطرٕ بھلے کٲفی، لیکن ہدف گوٚژھ نہٕ یہِ دُنیا آسُن کینٛہہ، بلکہِ وسیٖلہٕ۔ یہِ دُنیا چھُ وسیٖلہٕ انسان ہدفس واتنس تامتھ۔ اگر انسانن ہدف دیُت قرار، مقصد دیُت قرار یہِ دُنیا، خسر الدنیا والآخرہ۔ انسان چھُ خسارس منٛزٕے۔ اگر أمۍ ہدف بنوو، مقصد بنوو یہِ دُنیا، نہ، اگر وسیٖلہٕ بنووُن، کانٛہہ تہِ مُشکِل چھُنہٕ کینٛہہ۔ ہدفس واتنس تامتھ چھُ ضروٗری اکھ وسیٖلہٕ۔ یِتھ پٲٹھۍ خداے تبارک و تعالیٰ ہس تامتھ واتنس وسیٖلہٕ چھُ اَسہِ ضروٗرت، اہلِ بیت طاہرین علیہم الصلوۃ والسلام، وابتغوا الیہ الوسیلہ۔ قرآنسٕے منٛز ارشاد فرماوان اللہ تعالیٰ۔ لہذا اصلی ہدف کیٛاہ چھُ، مقصد کیٛاہ چھُ؟ خداے تبارک و تعالیٰ ہس تامتھ واتُن، تٔمۍ سُنٛد قرب حٲصِل کرُن، تٔمۍ سٕنٛز معرفت حٲصِل کرٕنۍ۔ ہُہ تمام دُنیا دِنۍ انسانس، اَتٮ۪ن آسہِ سورُے دُنیا، لیکن خداے تبارک و تعالیٰ آسٮ۪س نہٕ کِہیٖنۍ۔ خداے سٕنٛز معرفت آسٮ۪س نہٕ کِہیٖنۍ، خداے سٕنٛز عبادت آسٮ۪س نہٕ کِہیٖنۍ۔ أمِس انسانس چھا ارزش؟ أمِس چھا حض قدر و قۭمتھ کانٛہہ أمِس انسانس؟ وۄنۍ چھِ فقیٖر سے فقیٖر تریٖن انسان، غریٖب سے غریٖب تریٖن انسان، أمِس چھُنہٕ کِہیٖنۍ۔ أمِس چھِ اَکہِ وقتٕچ ژوٚٹ صرف، لیکن خداے سٕنٛز معرفت چھس، خداے سٕنٛز عبادت چھس، أمِس کۭژاہ ارزش؟ یہِ چھا بہتر کِنہٕ ہُہ انسان چھُ بہتر؟ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، اکھ صلوات پٔرِو۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، آغا امام صادق علیہ الصلوۃ والسلام فرماوان، دپان حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اوس تیوٗتاہ فقیٖر، تیوٗتاہ نادار، تیوٗتاہ غریٖب، یہِ کہِ اَکہِ وقتٕچ ژوٚٹ تہِ ٲس نہٕ کھٮ۪نہٕ خٲطرٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس کینٛہہ۔ لیکن مقام کوٗتاہ اوسُس خداے تبارک و تعالیٰ ہس نِش؟ بعضے چھِ أسۍ، اتھ چھِ ونان احترامِ کاذب۔ چھا ٹھیٖک؟ احترامِ کاذب کران، اپُز احترام کران کٲنٛسہِ، حالانکہ سُہ چھُنہٕ آسان تتھ لایق کینٛہہ، لیکن اسہِ چھُ مقصد آسان بدل۔ تتھ چھِ ونان احترامِ کاذب۔ چھا ٹھیٖک؟ لیکن یس بیٚیِس انسانس مقام تہٕ منزلت چھِ آسان اللہ تبارک و تعالیٰ ہس نِش، تٔمِس چھِ تحقیٖر کران، تٔمِس چھِ حقارت چہِ نظرِ وٕچھان۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اوس فقیٖر، تٔمِس ٲس نہٕ کھٮ۪نہٕ خٲطرٕ ژوٚٹ تہِ کِہیٖنۍ، لیکن مقام اوسُس اللہ تبارک و تعالیٰ ہس نِش، عظمت ٲسٕس اللہ تبارک و تعالیٰ ہس نِش ییٖژاہ کہِ خداے تبارک و تعالیٰ ہن دوٚپنس، اے موسیٰ، ژٕ بنووُکھ مےٚ نبی، ژےٚ دیُتُے مےٚ کلیم اللہ لقب دیُتمے، یُس خدایس سۭتۍ کتھٕ اوس کران۔ اے موسیٰ، عصا دیُتمے۔ عصا سۭتۍ کیٛاہ اوس کران؟ دوٚپنس، نیر گژھ فرعونس سۭتۍ کر مقابلہٕ۔ خدایا، یہِ چھُ عصا، یہِ چھُ لورِ کھنٛڈ، بہٕ کیٛاہ کرٕ امہِ سۭتۍ مقابلہٕ؟ دوٚپنس، نیر گژھ۔ یہِ چھُے ژےٚ باسان، یہِ چھُ لورِ کھنٛڈ۔ دوٚپُس، خدایا، بہٕ ہٮ۪کہٕ نہٕ ہارونس، بہٕ ہٮ۪کہٕ نہٕ أمِس سۭتۍ، فرعونس سۭتۍ مقابلہٕ کٔرِتھ کینٛہہ۔ اگر أسۍ دۄنوَے بٲے بارٕنۍ گژھو، اَسہِ کرن قتل تتہِ۔ پیغمبر۔ خداے تبارک و تعالیٰ ہن کیٛاہ ووٚنُس؟ قالا لا تخافا اننی معکم اسمع و اری۔ اننی معکما اسمع و اری۔ دوٚپُس، اے موسیٰ، لا تخافا، مسا کھوٗژِو، مسا ہیٚیِو ڈر کینٛہہ۔ أسۍ چھا کُنہِ ساتہٕ پوٚز وننہٕ نِش کھوژان؟ اگر پوٚز ونو، خبر سلام کریا، دعوت تھایا، ہاں، صُبحس یہِ پرٛژھا؟ نہ۔ اے موسیٰ، ژٕ مہٕ کھوژ کِہیٖنۍ۔ بہٕ چھُس سُہ خدا، اسمع، بہٕ چھُس تۄہہِ سۭتۍ، معکما، بہٕ چھُس تۄہہِ سۭتۍ۔ اسمع، بوزان تہِ چھُس، و اری، وٕچھان تہِ چھُس۔ گوٚو خداے تبارک و تعالیٰ، یہِ چھُنہٕ صرف موسیٰ سٕنٛدِ سۭتۍ قانوٗنٕے یوت تٔمۍ سٕنٛدِ خٲطرٕ کینٛہہ، نہ۔ قرآن چھُ تمام بشریت خٲطرٕ چھُ یہِ قانوٗن، قانوٗنِ کُلی سارنٕے ہٕنٛدِ خٲطرٕ۔ اگر خداے موسیٰ موسیٰس چھُ وٕچھان، اگر خداے ہارون ہارونس چھُ وٕچھان، اسہِ کیازِ وٕچھِ نہٕ؟ سانٮ۪ن اعمالن کیازِ وٕچھِ نہٕ؟ سون کیازِ بوزِ نہٕ؟ کیازِ اسہِ چھُنہٕ یقیٖنٕے اتھ پٮ۪ٹھ۔ خداے تبارک و تعالیٰ چھُ ونان، انسان، الم تعلم بان اللہ یری؟ اے، اگر ژٕ گۄنہس کُن چھُکھ دوران، ژٕ کر تصور یہِ کہِ خدا چھُے ژےٚ وٕچھان۔ چھِ پرٛٮ۪تھ کُنہِ جایہِ حاضر و ناظر۔ بیٚیِس جایہِ فرماوان اللہ تبارک و تعالیٰ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ نسبت دِوان، کیازِ ییٚمہِ ساتہٕ مقام آسہِ تیوٗتاہ أمِس اِنسانس، ییٚمہِ ساتہٕ أمۍ پنُن پان بنوومُت آسہِ اتھ مقامس لایق، خداے تبارک و تعالیٰ فرماوان، دپان، ہے، ژٕ نہ چھُکھ نہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، ژٕ چھُکھ مےٚ پننہِ خٲطرٕ خلق کوٚرمُت۔ ژٕ چھُکھ مےٚ پننہِ خٲطرٕ بنوومُت۔ لُکھ کیٛاہ ونن، دُنیا کیٛاہ ونہِ؟ انسانس چھِ ارزش تران فکرِ واریاہ کال پتہٕ۔ رہبر معظم، شہید رہبر معظم حضرت آیت اللہ العظمیٰ سید علی خامنائی رضوان اللہ تعالیٰ علیہ، تٔمۍ سٕنٛدِس روحس سوٗزِو صلوات۔ کۭژاہ پیروی کٔر اَسہِ تٔمِس، کۭژاہ اطاعت کٔر اَسہِ تٔمۍ سٕنٛدِس فرمانس، کوٗتاہ ساتھ دیُت اَسہِ تٔمِس۔ لیکن ییٚمہِ ساتہٕ سُہ شہیٖد گوٚو، اَسہِ تٔر فِکرِ ارزش کۭژاہ چھِ۔ چاہے دوس ٲسۍ، دُشمن ٲسۍ، لۄکٕٹۍ ٲسۍ، بٔڑۍ ٲسۍ، جوان ٲسۍ، مردا زنا سٲری۔ اے کاش تٔمۍ سٕنٛزِ زندگی منٛز کرہو أسۍ تٔمۍ سٕنٛدِس فرمانس پٮ۪ٹھ عمل۔ اے کاش، پتہٕ پچھتاوہو نہٕ أسۍ کینٛہہ، رویہِ سیٲہی گژھِ نہٕ اَسہِ کینٛہہ پتہٕ۔ اے کاش۔ لیکن افسوس یِہوٚے، کیٛازِ اَسہِ چھُنہٕ پنُن نفسِ امارہ یُس چھُ، یہِ چھُنہٕ اَسہِ ذبح کوٚرمُت کینٛہہ۔ ظٲہری قربان چھِ أسۍ واریاہ کران، لیکن یہِ پنُن نفس، یہِ پنُن شیطان چھُنہٕ أسۍ قربان کران کینٛہہ، یہِ چھُنہٕ اَسہِ قربان کوٚرمُت زانٛہہ تہِ۔ اگر أسۍ یہِ نفس ترٛاوو، اگر أسۍ یہِ انانیت ترٛاوو، اگر أسۍ خۄدایس کُن رجوع کرہو، باصدقِ دل، سٲنۍ حالات آسہِ ہا نہٕ یہِ کینٛہہ تیٚلہِ۔ لہذا خداے تبارک و تعالیٰ چھُ أمِس اِنسانس مہلت دِوان۔ اگر أمِس اِنسان سُنٛد مقام تھوٚد آسہِ، أمۍ آسہِ پنُن پان واتنومُت تتھ مقامس، خداے تبارک و تعالیٰ فرماوان، اے موسیٰ، واصطنعتک لنفسی، ژٕ بنووُکھ مےٚ پننہِ خٲطرٕ، ژٕ کوٚرُکھ مےٚ خلق پننہِ خٲطرٕ، لُکھ کیٛاہ ونن؟ تمیُک مہٕ بر ژٕ پرواے کینٛہہ۔ لہذا یُس اِنسان پنُن مقام، یُس پنُن نفس اِنسان اللہ تبارک و تعالیٰ ہس نزدیٖک کرِ، یُس اتھ اللہ تبارک و تعالیٰ دپٮ۪س، سُے صدا دِیَس، واصطنعتک لنفسی، ژٕ بنووُکھ مےٚ پننہِ پانہٕ خٲطرٕ، ژٕ چھُکھ میانہِ خٲطرٕ۔ لہذا خدا ترسی، معاد ترسی چھِ ضروٗری أکِس اِنسانس۔ اگر نہٕ أکِس اِنسانس منٛز خوفِ خدا آسہِ، اگر نہٕ أکِس اِنسانس منٛز معاد ترسی آسہِ، قیامتُک ڈر آسہِ، یہِ اِنسان چھُ بنان وحشی۔ یہِ اِنسان چھُ طغیان گر بنان، یہِ اِنسان چھُ ظٲلِم بنان۔ خوب، اگر أسۍ اہلِ بیت طاہرین علیہم الصلوۃ والسلامن ہٕنٛز، تِہنٛز زندگی وٕچھو، تِہنٛز زندگی ٲسا معاد ترسی نٮ۪بر؟ تِہنٛز زندگی ٲسا خوفِ خدا نٮ۪بر؟ یِم زن پاک تہٕ پاکیزٕ، یِمن قرآنن گوٲہی دِژ، یِمن آیے تطہیر، آیے مباہلہ، سورہ دہر، یِم باقٕے آیات یِم زن تِہنٛدٮ۪ن شانن منٛز نٲزِل سپنے، تِمن گوٚژھا خوفِ خدا آسُن؟ بلکہِ تِمن ساروی کھۄتہٕ ژوٚر خوف خداے تبارک و تعالیٰ سُنٛد۔ أتھۍ سورہ دہرس منٛز فرماوان، دپان، 18 آیہِ چھِ یِم زن حضرت زہرا سلام اللہ علیہا، امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِس شانس منٛز نٲزِل سپدمٕتۍ۔ یوٗتاہ انفاق کٔرِتھ، یوٗتاہ اطعام کٔرِتھ فقیرن، مسکینن، غریبن، یتیمن، ویطعمون الطعام علی حبہ مسکینا ویتیما واسیرا۔ لیکن کمہِ خٲطرٕ؟ آیا دکھاوٕ خٲطرٕ؟ آیا صرف ہمسایہ رشتہ دارنٕے یوت؟ نہ، بلکہ انما نطعمکم، خداے سٕنٛدِ رضا خٲطرٕ۔ آ، یۄس تہِ کٲم غیر از رضایہِ خدا آسہِ، یۄس تہِ عمل غیر از رضایہِ خدا آسہِ، سُہ عمل چھُ بٲطِل، تَتھ چھُنہٕ کٕہٕنۍ تہِ اجر۔ یہِ چھُ اہلِ بیتن ہُنٛد منشور۔ ہوٚم آیا خوفِ خدا اوسا کِنہٕ نہ اہلِ بیت طاہرین علیہ السلام؟ یوٗتاہ انفاق، یوٗتاہ پاک و پاکیزہ، ییٖژاہ گوٲہی خداے تبارک و تعالیٰ دِوان، فرمانا۔ تِمن تہِ ٲس معاد ترسی، تِمن تہِ اوس خوفِ خدا، تِمن تہِ اوس قیامتُک ڈر۔ یوٗتاہ چھُ منظر قیامتُک کہِ فرماوان اللہ تبارک و تعالیٰ أتھۍ منٛز، أتھۍ سورہ دہرسٕے منٛز فرماوان، کان شرہ مستطیرا۔ قیامتُک خوف آسہِ واریاہ سخت تہٕ خطرناک، ییٚمیُک شر واریاہ بوٚڑ آسہِ۔ لہذا خودِ آیہِ شریفس منٛز اللہ تبارک و تعالیٰ فرماوان، اکھ صلوات پٔرِو بر محمد و آل محمد۔ فرماوان، إن جهنم لموعدهم أجمعين لها سبعة أبواب لكل باب منهم جزء مقسوم۔ جہنمس چھِ ستھ دروازٕ۔ پرٛٮ۪تھ کانٛہہ گۄناہ گارا گژھِ اکہِ اکہِ دروازٕ، حالانکہ کُس کپٲرۍ گژھِ وٲرِتھ۔ ہوٚب یہِ آیہِ نٲزِل گٔے، وٕچھِو، یوٗتاہ چھُ خوفِ خدا۔ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم، یُس زن افضل الانبیاء اوس، تٔمِس کوٗتاہ خوف، تٔمِس کوٗتاہ ماترسی۔ فرمایا، ییٚلہِ یہِ آیہِ نٲزِل گٔے، رحمت للعالمین صلی اللہ علیہ وآلہ وسلم چھِ زار زار ودان۔ زار زار چھِ ودان پیغمبر۔ کیازِ؟ یہِ ٲس آیہِ عذاب۔ ییٚلہِ تہِ آیہِ عذاب ٲس نٲزِل گژھان، پیغمبر صلی اللہ علیہ وآلہ وسلم اوس بے تحاشا ودان، زار زار ودان۔ امان اوس منٛگان خداے تبارک و تعالیٰ ہس۔ دپان، أسۍ چھِنہٕ کِہیٖنۍ، أسۍ چھِنہٕ زیٖرو تہِ کِہیٖنۍ۔ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم چھِ زار زار ودان۔ ہوٚب، یہِ تہِ چھُو تۄہہِ پتہ، یہِ تہِ چھُو تُہۍ زانان، ییٚلہِ پیغمبر صلی اللہ علیہ وآلہ وسلم اوس ودان زار زار، تٔمِس اوس نہٕ ہٮ۪کان کٕہٕنۍ ژھۄپہٕ کرنٲوِتھ غیر از حضرت زہرا سلام اللہ علیہا۔ کیازِ رفیقہ ٲسٕس سۄے، شفیقہ ٲسٕس سۄے کوٗر، اُمہِ ابیہا ٲس حضرت زہرا سلام اللہ علیہا۔ دپان سلمان گوٚو دوران دوران حضرت زہرا سلام اللہ علیہس، دوٚپنس، زہرا، باب صٲب چھُ ودان، سُہ چھُنہٕ کران ژھۄپہٕ کِہیٖنۍ، تُہۍ أنِو تشریٖف۔ حضرت زہرا سلام اللہ علیہا ییٚلہِ آیہِ، تشریٖف اوٚنُن، بابس پرٛژھُن، باب صٲب، تُہۍ کیازِ ودان زار زار؟ دوٚپنس، زہرا، آیہِ عذاب گٔے نٲزِل۔ آیہِ عذاب گٔے نٲزِل۔ ییٚلہِ رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن آیہِ تلاوت کٔر، دپان حضرت زہرا سلام اللہ علیہا فسقطت علی وجہہا۔ حضرت زہرا سلام اللہ علیہا آیہِ برونٛہہ کِنی زٔمیٖنس پٮ۪ٹھ لاینہٕ خوفِ خدا سۭتۍ۔ یہِ گٔے حضرت زہرا سلام اللہ علیہا۔ آ، مےٚ کمیُک گُمان، مےٚ کمیُک گُمنڈ، مےٚ کمیُک تکبر۔ ہوٚب، حضرت زہرا سلام اللہ علیہا آیہِ زٔمیٖنس پٮ۪ٹھ برونٛہہ کِنی پتھر لاینہٕ، ییٚلہِ آیہِ عذاب بوزُن۔ گاے امیر المومنین علی علیہ الصلوۃ والسلامس، ییٚلہِ امیر المومنین علی علیہ الصلوۃ والسلام آو، اکہِ اندٕ ودان حضرت زہرا، بیٚکہِ اندٕ ودان رسول خدا صلی اللہ علیہ وآلہ وسلم۔ امیر المومنین آو، أمۍ تہِ بوٗز آیہِ عذاب، یہِ تہِ چھُ ودان زار زار۔ عزیزو، یہِ اوس خوفِ خدا، یہِ اوس خوفِ خدا اہلِ بیت طاہرین علیہم الصلوۃ والسلام۔ معاد ترسی، معاد یعنی قیامت۔ اگر نہٕ أکِس انسان سٕنٛدِس وجوٗدس منٛز آسہِ معاد ترسی کینٛہہ، لہذا یہِ انسان چھُ وحشی بنان۔ آقا امام صادق، آقا امام کاظم علیہ الصلوۃ والسلام، اکھ صلوات پٔرِو بر محمد و آل محمد۔ أکِس قبرستانس پٮ۪ٹھ اوس، اَکہِ قبرستان کِنۍ اوس گُزران، اَتہِ وُچھُن اکھ میت پکناوان۔ امام کاظم علیہ الصلوۃ والسلام ییٚلہِ أکِس میتس وُچھُن پکناوان، گاو برونٛٹھ کُن، رُکٲوِن یِم۔ دوٚپنکھ، "اکھ منٹ رُکِو۔" ییٚلہِ رُکے، درسِ اخلاق دیُت آقا امام کاظم علیہ الصلوۃ والسلام۔ دوٚپنکھ، "تۄہہِ چھُو پتہ یہِ قبر کیٛاہ چھِ؟" دوٚپنکھ، "یہِ چھُ ٲخری دروازٕ یتھ دُنیاہس منٛز۔ پگاہ تہِ چھُ ٲخری دروازٕ یِہوے، ییٚمہِ کِنۍ تُہۍ نیٖرِو پگاہ بیٚیہِ واپس۔ لہذا تِژھ کٔرِو عمل، تِژھ کٔرِو عمل، یہِ کہِ یہِ گوٚژھ تُہنٛدِ خٲطرٕ سہل تہٕ آسان بنُن۔ یہِ نہ تُہۍ تِژھ عملہ کٔرِو کہِ یہِ بنہِ تُہنٛدِ خٲطرٕ سخت سے سخت تریٖن۔" یِتھے پٲٹھۍ آقا امیر المومنین علی علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ نمازِ جماعت اوس مۄکلاوان، پتہٕ اوس پھیران پتھ کُن، پتہٕ اوس خطاب کران، چونکہ اسہِ ما چھِ فرصت آسان، اسہِ چھنہٕ نماز پرنس سُمبٕے فرصت، تہٕ پتہٕ چھنہٕ کتھٕ یہِ کہِ پتہٕ دپو أسۍ مولوی صٲبس، "ہے، وۄنۍ وَن حض نمازِ پتہٕ حدیث ہنا اکھ۔" اصل اسہِ چھنہٕ تسبیح پھِرنس سُم، زیارت کرنس سُم، دعا منگنس سُم چھنہٕ فرصت آسان اسہِ کِہیٖنۍ۔ پتہٕ کتہِ ونو مولوی صٲبس، وۄنۍ ون حض ژٕ حدیث ہنا۔ وۄنۍ اگر سُہ حدیث بیٚیہِ وننہٕ صُبحن آسہِ نہٕ، ماشاء اللہ، نمازِ کٕہٕنۍ تہِ نہٕ۔ آقا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام اوس نمازِ عشاء پتہٕ پھیران یِمن نماز گزارن کُن۔ پتہٕ اوس حدیث ہنا ونان، حدیث ہنا اوسُکھ فرماوان، تِہنٛدۍ دِل تہِ ٲسۍ، تِمن اوس اثر روزان، تِمن اوس اثر روزان۔ پتہٕ اوسُکھ فرماوان، ایھا الناس، اے لُکو، تجہزوا رحمکم اللہ۔ فرماوان اوسُکھ، تجہزوا، آماد روٗزِو۔ کمہِ خٲطرٕ چھِ آماد روزُن؟ مثلاً، أسۍ وَنو یہِ مرحوٗم مغفوٗر، یہِ اوس نا اوترٕ تۄہے درمیان، اوس نا یہِ پکان، ٹکان، کھٮ۪وان، کٲم کران۔ لیکن اللہ تبارک و تعالیٰ سُنٛد وعدٕ اوسُس تہٕ یِہوٚے تجہزوا، یعنی آمادٕ روٗزِو۔ امیر المومنین اوس یہِ ہمیشہِ نمازِ پتہٕ فرماوان، مومنیٖنن خطاب کران، تجہزوا، آمادٕ روٗزِو ٲخرت خٲطرٕ، قبرِ خٲطرٕ، رحمک اللہ۔ اللہ تبارک و تعالیٰ کریو رحم تۄہہِ پٮ۪ٹھ۔ أسۍ کر چھِ آمادٕ گژھان آسان؟ أسۍ چھِنہٕ بُزرگ، ییٚلہِ أسۍ گژھو، تَمہِ ساتہٕ تہِ چھِنہٕ أسۍ تیار آسان، اَسہِ چھَنہٕ تور تَمہِ ساتہٕ تہِ فِکِر آسان کِہیٖنۍ تہِ نہٕ۔ لہذا ییٖژاہ تاکید چھِ آمٕژ۔ توے آمُت فرماوان، من خاف من اللہ خاف منہ کل شیء۔ اور یس منٛز خدا ترسی آسہِ انسانس منٛز، سُہ انسان چھُنہٕ کٲنٛسے کھۄژان، بلکہ تٔمۍ سۭتۍ چھِ سٲری کھۄژان۔ من خاف اللہ خاف منہ کل شیء۔ یس منٛز تہِ خوف خدا آسہِ، یس منٛز تہِ خوف خدا آسہِ، تٔمِس چھُنہٕ ترس کینٛہہ، تٔمِس چھُنہٕ غم کینٛہہ، تٔمِس چھُنہٕ ڈر کینٛہہ، بلکہ پرٛٮ۪تھ کانٛہہ چھُ تٔمِس کھوژان، چاہے جِن آسن یا اِنس آسن۔ لہذا آقا سید الشہداء علیہ الصلوۃ والسلام أتھۍ دعائے عرفس منٛز یہِ جملہٕ فرماوان، ماذا وجد من فقدک وما الذی فقد من وجدک۔ مُہِم چھُنہ یِہوٚے۔ اوا، مےٚ چھُ تمام دُنیا، سورُے دُنیا چھُ مےٚ أکِس اَتھَس منٛزٕے، لیکن خدایی یوتن چھُم نہٕ کِہیٖنۍ۔ مےٚ چھا کینٛہہ اَتھَس منٛزٕے؟ کِہیٖنۍ۔ لیکن بیٚکہِ سایڈٕ اُلٹہٕ نِمو أتھۍ، اپوزِٹ نِمو أسۍ، خداے تبارک و تعالیٰ سٕنٛز معرفت چھِ مےٚ، خدا چھُ مےٚ، بیٚیہِ چھُم نہٕ کِہیٖنۍ، باقٕے چھُم نہٕ کِہیٖنۍ۔ تٔمِس ہیوٗ اِنسان چھا کانٛہہ، تٔمِس ہیوٗ عظمت وول چھا کانٛہہ؟ آقا سید الشہداء علیہ الصلوۃ والسلام اتھ دعائے عرفس منٛز یِہوٚے جملہٕ فرماوان، ماذا وجد من فقدک، خدایا، ییٚمِس ژٕ رووُکھ، تٔمۍ کیٛاہ لوٚب؟ ییٚمِس ژٕ رووُکھ، تٔمۍ کیٛاہ لوٚب؟ دُنیٲوی چیٖز لبو أسۍ، اگر أسۍ راے کانٛہہ چیٖز، أسۍ چھِ سُہ جبران کران۔ لیکن خدا، امیر المومنین علی علیہ الصلوۃ والسلام فرماوان، خدایا، اگر ژٕ مےٚ خبر کوٗتاہ عذاب تہِ کرکھ، ولی فکیف اصبر علی فراقک۔ خدایا، چانہِ جُدٲیی منٛز، یعنی اگر ژٕ مےٚ أکِس لحظس پانس نِش دوٗر کرکھ، میٲنۍ ارزش چھنہٕ کِہیٖنۍ، میون مقام چھُنہٕ کِہیٖنۍ آسان، بہٕ چھُس تیٚلہِ زیٖرو، زیٖرو، کِہیٖنۍ نہٕ، تیٚلہِ چھُ یی نہٕ کانٛہہ چیٖز اِنسانس۔ سید الشہداء علیہ الصلوۃ والسلام یی اَسہِ یژھان وَنُن، اے اِنسانا، خداے سٕنٛز پیروی، اللہ تبارک و تعالیٰ سٕنٛز اطاعت، خدا حٲضِر نٲظِر تھاوُن ہمیشہِ۔ کیٛازِ اگر ژےٚ خدا یاد تھوتن ہمیشہِ، یِہوٚے گوٚو نا خداے تبارک و تعالیٰ، فاذکرونی، فاذکرونی اذکرکم۔ خدا ونان، فرمان دپان، اگر ژٕ مےٚ یاد کرکھ، شرط چھُ، اگر ژٕ مےٚ یاد کرکھ، بہٕ تہِ کرکھ یاد۔ ژٕ کرکھ نہٕ مےٚ یاد، مےٚ تہِ چھُکھ تیٚلہِ یَلَے ترٛوومُت، یہِ خۄش کری تہِ کر۔ لہذا یہِ اِنسان چھُ غفلتس منٛز۔ اِنسان چھُ، یہِ اِنسان کر چھُ بیدار گژھان؟ لیکن بیدار چھُ گژھان یہِ انسان، لیکن تمہِ ساتہٕ چھُنہٕ أمۍ سٕنٛدِس بیدار گژھنس کانٛہہ تہِ فٲیدٕ آسان۔ تمہِ ساتہٕ چھُنہٕ کانٛہہ تہِ، کیازِ ییٚلہِ أمِس تمام تِم پنٕنۍ اعمال مجسم بٔنِتھ، جسم بٔنِتھ برونٛہہ کنہِ حٲضِر چھِ گژھان، یہِ چھُ ونان، خداے کاش بہٕ کتہِ اوسُس، مےٚ نے پَیی یہِ کیٛاہ ہُہ کیٛاہ۔ یومئذ تحدث اخبارها، زٔمیٖن تہِ دی گواہ، زٔمیٖن تہِ دی گوٲہی، کتُتھ کوٚرُتھ ژےٚ معصیت، کتُتھ کوٚرُتھ گۄناہ۔ یہِ کہِ نوٚم چھُنہ اَسہِ مَس وال، یِم تہِ دِن پگاہ گوٲہی۔ یہِ ژم سٲنۍ دی گوٲہی پگاہ۔ یِم اَتھٕ سٲنۍ دِن گوٲہی، کھۄر دِن گوٲہی، تمام سٲنۍ جسم دی گوٲہی، رژھِ رژھِ خدایا۔ لہذا انسان کتہِ آسہِ تمہِ ساتہٕ؟ ہُہ کر چھُ انسان بیدار گژھان؟ فرماوان، اذا ماتوا انتبهوا، ییٚمہِ ساتہٕ انسان ییٚمہِ دُنیا نیران چھُ، تمہِ ساتہٕ چھُنہٕ أمۍ سٕنٛدِس بیدار گژھنس کانٛہہ تہِ فٲیدٕ آسان۔ اذا ماتوا انتبهوا، تازے چھُ أمِس برزخ چہِ چشمہٕ یلہٕ گژھان مٔرِتھ۔ یہِ چھُ بیدار گژھان تمہِ ساتہٕ مٔرِتھ، لیکن اے کاش یہِ انسان آسہِ ہا یتھ دُنیاہس منٛز بیدار گوٚمُت۔ اے کاش یہِ انسان آسہِ ہا بیدار گوٚمُت یتھ دُنیاہس منٛز۔ عزیزو، از ٲس عیٖد، راتھ ٲس شہادت آغا حضرت مسلم ابن عقیل علیہ الصلوۃ والسلام سٕنٛز، سفیر حسین علیہ الصلوۃ والسلام۔ یعنی کۭتیاہ عظیٖم چھِ یِم دۄہ، عرفہٕ، شہادت حضرت مسلم ابن عقیل علیہ الصلوۃ والسلام، حرکت سید الشہداء علیہ الصلوۃ والسلام، مکہ پٮ۪ٹھ بچہٕ ہٮ۪تھ، خاندان ہٮ۪تھ۔ از عیٖد۔ اگر نہٕ أسۍ یِم چیٖز درک کرو، یِم ایام درک کرو، پتہٕ کر کرو أسۍ درک یِم ایام؟ پتہٕ کر سمجھو أسۍ یِم؟ پتہٕ کر کرو أسۍ عمل؟ یہِ مرحوم و مغفور دپہِ ہا، بہٕ دِمہٕ وۄنۍ اعمال نیک انجام، یا کانٛہہ تہِ عمل یُس خدایا، یُس مےٚ چھُٹہٕ چھُ گوٚمُت وُنِس تامتھ، یُس نہٕ عمل بہٕ ہیوٚکسے کٔرِتھ، وۄنۍ دِمہٕ ہا بہٕ یہِ اعمال انجام۔ ہیٚکیٛاہ دِتھ؟ سٲنۍ حالت تہِ چھِ یِہوٚے پگاہ۔ پتہٕ کیٛاہ وَنہِ اِنسان؟ پتہٕ وَنہِ اِنسان، یا لیتنی کنت ترابا، اے کاش بہٕ آسہٕ ہا میٚژ۔ ییٚلہِ عذاب وٕچھِ، ٲخرتُک عذاب وٕچھِ اِنسان، پتہٕ وَنہِ، یا لیتنی کنت ترابا، اے کاش بہٕ آسہٕ ہا میٚژٕے بنیمٕژ۔ یا وَنہِ ہا، یا لیتنی شبابی راجعون، اے کاش مےٚ یی جوٲنی واپس، بہٕ دِمہٕ ہا یِم انا۔ خداے وَنٮ۪س، کلا، ہی کلمۃ ہو قائلھا۔ یہِ ووتُے ژےٚ دُنیاہَس منٛز تہِ وَنان یِم کَتھٕ، وۄنۍ کالہٕ صُبح، صُبح کالہٕ، لیکن کلا، ہرگز نہ۔ ژٕ یِکھ نہٕ واپس یَتھ دُنیاہَس سوزنہٕ وۄنۍ کِہیٖنۍ تہِ نہٕ۔ لہذا یُس ژےٚ ٹایم گُزورُتھ، یۄس ژےٚ زندگی گُزٲرٕتھ یَتھ دُنیاہَس منٛز، یہِ دِژٕے ژےٚ اَسہِ مۄہلت، یہِ دِژٕے ژےٚ اَسہِ فرصت کہِ ژٕ کیٛاہ کرکھ خداے تبارک و تعالیٰ سٕنٛدِ خٲطرٕ، ژٕ کۄس عمل دِکھ انجام خداے تبارک و تعالیٰ سٕنٛدِ خٲطرٕ۔ لہذا عزیزو، یِم اعمال آسن سانہِ خٲطرٕ پگاہ سارنٕے ہٕنٛدِ خٲطرٕ حٲضِر و نٲظِر۔ یِم موقعہٕ چھِ اَسہِ میلان۔ اگر أسۍ أمۍ سٕے بُزرگوار سٕنٛز زندگی وٕچھو نا، حضرت مسلم ابن عقیل علیہ الصلوۃ والسلام، خب کِتھ پٲٹھۍ کوٚر سید الشہداء علیہ الصلوۃ والسلامن یہِ معرفی کوفہٕ کٮ۪ن لُکن؟ کِتھ پٲٹھۍ کوٚرُن معرفی؟ یوٗتاہ اوسُس اعتماد أمِس پٮ۪ٹھ۔ فرمونکھ، انی بعثت الیکم اخی وابن عمی وثقتی من اہل بیتی علیہم الصلوۃ والسلام۔ دوٚپنس، تۄہہِ کوٚروٕ دعوت، تۄہہِ سوٗزِو 12,000 خط۔ بہٕ چھُسو تۄہہِ یورٕ سوزان پننہِ طرفہٕ نُمایندٕ سفیٖر، ییٚمۍ سُنٛد صفت یہِ چھِ یہِ کہِ یہِ ہسا چھِ اخی، میون بوے۔ بوے کران معرفی۔ عربس منٛز چھِ بوے ونان تس، یُس زن مورد اعتماد آسہِ، یُس زن ہدف تہٕ مقصد تہٕ مسیر سۄے آسہِ، یۄس أمۍ سٕنٛدِس رہبرس آسہِ۔ یۄس کالٹی أمۍ سٕنٛدِس رہبرس منٛز آسہِ، سۄے کالٹی چھِ أمِس منٛز تہِ، یِتھ پٲٹھۍ رحمتاً للعالمین صلی اللہ علیہ وآلہ وسلمن فرمو، فمن حاجك فيك من بعد ما جاءك من العلم فقل تعالوا ندع أبناءنا وأبناءكم ونساءنا ونساءكم وأنفسنا وأنفسكم۔ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلمن دیُت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام پنُن جان قرار، پنُن زُو قرار، پنُن نفس قرار۔ یعنی یِم صفت آقا رحمت للعالمین صلی اللہ علیہ وآلہ وسلمس منٛز آسہِ، تِمے صفت معرفی کران رحمت للعالمین صلی اللہ علیہ وآلہ وسلم امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس منٛز بیان۔ لہذا سید الشہداء علیہ الصلوۃ والسلام تہِ معرفی کران، وأخي، بہٕ چھُسن تۄہہِ کُن بوے پنُن، وابن عمي، بیٚیہِ چھُسن پِتُر بوے سوزان۔ وثقتي، ثقہ چھِ ونان مورد اعتماد، ایمان لحاظہٕ، اخلاق لحاظہٕ، دین لحاظہٕ، تمام بعدو یُس زن ثقہ آسہِ، یُس زن مورد اعتماد آسہِ، یُس زن بھروسہٕ آسہِ 100%، سُہ چھُ سوزان۔ بیٛاکھ صفت، من أهل بيتي، خود حضرت مسلم ابن عقیل علیہ الصلوۃ والسلامس اہل بیتو منٛز قرار دِوان۔ یہِ چھُ بوٚڑ اعزاز، یہِ چھُ بوٚڑ اعزاز حضرت مسلم ابن عقیل علیہ الصلوۃ والسلام۔ من أهل بيتي، پننیو اہل بیتو منٛز چھُسنو بہٕ سوزان حضرت مسلم ابن عقیل علیہ الصلوۃ والسلام۔ بس عزیزو، یِم ٲسۍ عرٲیض تُہنٛدِس خدمتس منٛز، یِم زن پننہِ خٲطرٕ مےٚ نصیحت ٲس، تُہنٛدِ خٲطرٕ ٲسۍ تذکرات۔ أسۍ چھِ جمع گٔمٕتۍ وٕنکیٚنس یتھ شبس منٛز أکِس مؤمنہٕ سٕنٛدِس ژوٗرمِس پٮ۪ٹھ۔ اگرچہ یہِ سنت الہی چھِ، وعدۂ خدا چھُ، كل نفس ذائقة الموت، پرٛٮ۪تھ کٲنٛسہِ نفسس چھُ یہِ موت وٕچھُن۔ حتیٰ انبیاء، اولیاء، ائمہ طاہرین علیہم الصلوۃ والسلام۔ وۄنۍ چھُ سون فرض عرفس منٛز، أسۍ گژھو أمِس تعزیہ دارس، أسۍ دِمو أسۍ دِلاسہٕ أمِس، أسۍ سمو، تاکہِ یِم کرن نہٕ احساسِ تنہٲیی کینٛہہ، یِم کرن نہٕ احساسِ غربت کینٛہہ۔ ویلا سانہِ یِنہٕ سۭتۍ گژھِ نہٕ یِمن کِہیٖنۍ، لیکن اکھ اُمید، اکھ اُمید چھِ۔ حق تہِ چھُ بنان، حقِ ہمسایگی، گامُک حق، رشتہٕ دٲری ہُنٛد حق۔ راتھ ٲس شہادت حضرت مسلم ابن عقیل علیہ الصلوۃ والسلام سٕنٛز، یُس زن نمایندہ و سفیر آغا سید الشہداء علیہ الصلوۃ والسلام سُنٛد اوس۔ دُنیا کیٛاہ چھُ؟ کیٛاہ چھُ یہِ اِنسانَس یہِ لالٕچ کرناوان؟ کَتَتھ چھُ أمِس اِنسانَس والان یہِ زٔمیٖنَس پٮ۪ٹھ؟ اَصلاً ییٚمِس نہٕ سمجھ یی اولیاء خدا، ییٚمِس نہٕ سمجھ یی، یِمن لُکن نہٕ سمجھ یی سفیر حسین علیہ الصلوۃ والسلام، گوٚو تَمہِ قومٕچ حالت کیٛاہ گژھِ آسٕنۍ؟ یِم لُکھ 12,000 خط لیکھان، أسی چھِنہ پران مرثین منٛز، أسی چھِ پران، أسی چھِ وعظس منٛز تہِ پران۔ 12,000 خط آے لیکھنہٕ۔ گوٚو خلاصہٕ اوس یِمن 12,000 خطن ہُنٛد کیٛاہ اوس خلاصہٕ؟ یا امام، اَسہِ چھِ چٲنۍ ضروٗرت، ژٕ وَلہٕ۔ کوفُک دعوت چھُنہ مشہوٗر سارنٕے زبٲنٮ۪ن منٛز۔ تَتھ منٛز اوس یہِ لیکھِتھ، یا امام، أسۍ چھِ چانہِ رہنمٲیی ہٕنٛز ضروٗرت، اَسہِ چھِ چانہِ رہبریتٕچ ضروٗرت، ژٕ اَن تشریٖف، أسۍ چھِ پیاران، أسۍ چھِ بے سہارا گٔمٕتۍ۔ بیٚیہِ اوس نچوڑ امیُک یِہوٚے کہِ یا امام، اگر نہٕ ژٕ تشریف انکھ، اگر نہٕ ژٕ یِکھ، سٲنۍ گۄناہ چھِ سٲری چانہِ گردن پٮ۪ٹھ۔ سٲنۍ گۄناہ چھِ سٲری چانہِ گردن پٮ۪ٹھ۔ خب، امامن سوز نمایندٕ، امامن سوز سفیر، حضرت مسلم ابن عقیل علیہ الصلوۃ والسلام۔ کۭتیو کٔرٕس بیعت؟ 18,000۔ 18,000 چھُنہٕ مکھولہٕ کینٛہہ۔ آسان أسۍ چھِ ییٚتٮ۪تھ نفر 100 آسو، 150 آسو، 200 آسو، چھُ باسان واریاہ۔ ییٚتٮ۪تھ وۄنۍ 18,000 آسن۔ خب، اتہِ کتہِ چھِ أمِس نمایندٕ سٕنٛز اُمید کوٚت آسہِ وٲژمٕژ؟ أمِس آسہِ نا قطعی گوٚمُت یہِ کہِ نہ، پٔزۍ پٲٹھۍ چھِ یِہٕنٛدۍ دِل امام علیہ الصلوۃ والسلامس سۭتۍ۔ پٔزۍ پٲٹھۍ چھِ یِم یژھان ہدایت۔ پٔزۍ پٲٹھۍ چھِ یِمن رہبر سٕنٛز ضروٗرت۔ پٔزۍ پٲٹھۍ چھِ یِمن معصوم سٕنٛز ضروٗرت۔ توے لیکھِکھ 12,000 خط، توے کٔر 18,000 بیعت۔ لیکن یہِ دُنیا، یہِ دُنیا طلبی، یہِ لالچ، کینٛہہ ٹایمہٕ پتے گوٚو سارے، حضرت مسلم علیہ الصلوۃ والسلام ترٛووُکھ تنہِ تنہا۔ پھٕٹرٲوٕکھ اکہِ اکہِ بیعت۔ کیازِ؟ وجہ کیٛاہ گوٚو؟ لالچ آیہِ دِنہٕ اَڑٮ۪ن۔ أڑۍ کھوژنٲیِکھ۔ دوٚپُکھ، اگر تُہۍ بیعت کٔرِو، أسۍ مارو۔ اَڑٮ۪ن دِژٕکھ لالچ عبید اللہ ابن زیاد سٕنٛدِ طرفہٕ۔ خب، کیازِ؟ اگر سادگی لُکن منٛز آسہِ نا، تِم چھِ بالکل دامس منٛز یِوان۔ اگر نہٕ معرفت خداے تبارک و تعالیٰ سٕنٛز آسہِ، تِم چھِ جلدی بہکاوس منٛز یِوان۔ اگر نہٕ معرفت آسہِ، تِمن ٲس نہٕ معرفت کِہیٖنۍ، تِم بہکے جلدی، تِم آیہِ لالچہِ منٛز جلدی، تِمن آیہِ لالچ دِنہٕ۔ لہذا ییٚمہِ ساتہٕ ٹایم ووت، مختصر ٹایم، حضرت مسلم ابن عقیل علیہ الصلوۃ والسلام، نمائندہ سید الشہداء علیہ الصلوۃ والسلام، روٗد تنہِ تنہا۔ 18,000 منٛز گوٚو نہٕ أکِس احساس، أکِس انسانس گوٚو نہٕ احساس، تَلہ یتھ تنہٲیی منٛز ما نِمن بہٕ حضرت مسلم علیہ الصلوۃ والسلام گرٕ، بہٕ ہاوس گرٕ وتھ، بہٕ دِمس گرٕ جاے۔ اگر أسۍ کالچس وٕچھون کانٛہہ فقیٖرا، کانٛہہ بیگانہٕ، کانٛہہ ناشناس افراد پھیران کوچہِ مٔنٛزۍ، توتہِ پرٛژھوس أسۍ، ژٕ کتہِ چھُکھ آمُت؟ ولہٕ راتس روز ییٚتھۍ، کھٮ۪ن چٮ۪ن دِموس۔ لیکن مرحلہٕ وٕچھِو کتٮ۪تھ چھُ واتان۔ حضرت مسلم چھِ تنہا کوچہِ پتہٕ کوچہِ پھیران، کانٛہہ چھُس نہٕ تعارُف کران کِہیٖنۍ تہِ۔ السلام عليك يا أبا عبد الله وعلى الأرواح التي حلت بفنائك. عليكم مني جميعا سلام الله أبدا ما بقيت وبقي الليل والنهار، ولا جعله الله آخر العهد مني لزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين الذين بذلوا مهجهم دون الحسين عليه السلام في الدنيا والآخرة. دپان عزیزو، ییٚمہِ ساتہٕ حضرت مسلم علیہ الصلوۃ والسلام کوچہِ پتہٕ کوچہِ چھِ پھیران، بالآخر ییٚمہِ ساتہٕ انسان مختلف کوچہِ پتہٕ کوچہِ پھیرِ، یہِ چھِ تھکان تہِ، أمِس چھِ تریش تہِ لگان۔ یہِ آسہِ ہا یژھان بہٕ چمہٕ ہا تریشہِ داما، لیکن کانٛہہ چھُنہٕ وتھ ہاوان کِہیٖنۍ، کانٛہہ چھُنہٕ تریشہِ داما دِوان کِہیٖنۍ۔ ییٚمہِ ساتہٕ أکِس جایہِ ووت حضرت مسلم علیہ الصلوۃ والسلام، دپان بیوٗٹھ پتھر، دیوارس دِژٕن تھر، بیوٗٹھ پتھر۔ دپان سرِ مبارک ترٛووُن پننہِ زانوِ مبارکن منٛز۔ دپان زار زار چھِ ودان، زار زار چھِ ودان۔ اکھ مستوٗراتہ درٛایہِ گرِ أنٛدرٕ کنہِ۔ ییٚلہِ گرِ أنٛدرٕ کنہِ درٛایہِ، دوٚپنس، "ژٕ کُس چھُکھ؟" دوٚپنس، "مےٚ گٔژھ تریشہِ داما۔" دپان ییٚلہِ تریش أمۍ أنۍ، دپان أمۍ چیٚیہِ تریش۔ یہِ چھُ أمِس بیٚیہِ پرٛژھان، "ژٕ کیٛازِ چھُکھ نہٕ پنُن گرٕ نیران؟" حضرت مسلم چھُنہٕ عزادارو کِہیٖنۍ واپس ونان۔ بیٚیہِ اَکہِ لٹہِ چھُس ونان، دپان چھُس، "اے گوٚبرا، ژٕ کیٛازِ نہٕ گرٕ نیران؟" بیٚیہِ چھُس نہٕ کِہیٖنۍ ونان۔ ترٛیٚیِمہِ لٹہِ چھُس پرٛژھان، دپان، "ژٕ کیٛازِ نہٕ گرٕ پنُن نیران؟" اَکہِ لٹہِ تُلان حضرت مسلم پنُن سرِ مبارک تھوٚد، دوٚپنس، "بی بی، بہٕ چھُس نہٕ ییٚتیُک روزن وول کِہیٖنۍ۔" دوٚپنس، "مےٚ چھُنہٕ گرٕ ییٚتہِ کِہیٖنۍ۔" دوٚپنس، "ژٕ کُس چھُکھ؟" دوٚپنس، "بہٕ چھُس غریٖبِ کوفہٕ۔" دوٚپنس، "بہٕ چھُس حضرت مسلم۔" عزادارو، یہِ بیٖب چھِ أمِس پنُن گرٕ نِوان۔ دپان چھِس، "ولہٕ میون گرٕ، آگہٕ میانہِ، ولہٕ میون گرٕ۔" ییٚمہِ ساتہٕ یہِ گرٕ چھِس نِوان، دپان حضرت مسلم چھِ زانان، "از چھِ مےٚ ٲخری رات، یتھ گرس منٛز چھِ مےٚ ٲخری رات۔" دپان ییٚلہِ رات منٛز چھِ راز و نیاز کران، حضرت مسلم خدایس سۭتۍ چھِ راز و نیاز کران۔ دپان ییٚلہِ صبح ووت، گیرٕ گوٚو اتھ مکانس۔ دپان حضرت مسلم چھُنہٕ ہمت ہاران کِہیٖنۍ، کیازِ یہِ اوس تربیت شدہ مکتب امیر المومنین، یہِ اوس امیر المومنین سُنٛد فرزند، یہِ اوس حضرت عقیل سُنٛد فرزند۔ دپان ییٚمہِ ساتہٕ ہمت چھُنہٕ ہاران کِہیٖنۍ، وار چھِ کران، جنگ چھِ کران، لیکن ییٚمہِ ساتہٕ ناکام دشمن گٔے، تِمو کیٛاہ کوٚر؟ عزادارو، دپان أڑۍ کھٔتۍ بامن پٮ۪ٹھٕنۍ، أڑۍ کھٔتۍ پشن پٮ۪ٹھٕنۍ۔ یس گۄرزٕ اوس، سُہ اوس گۄرزٕ لگاوان۔ یس نہٕ تلوار ٲس، سُہ اوس تلوار لگاوان۔ یس کنہِ آسہٕ، سُہ اوس کنہِ لگاوان۔ یس نارٕ گۄرزٕ اوس، سُہ اوس نار لگاوان۔ بالآخر حضرت مسلم ابن عقیلس دوٚپُکھ، "امان نامہٕ دِموے۔" دپان ییٚلہِ روٚٹُکھ تہٕ گرفتار آو کرنہٕ، دپان گُلٮ۪ن آیس رز کرنہٕ، گُلٮ۪ن آیس زنجیٖر کرنہٕ، دپان نیوٗکھ دارالعمارس پٮ۪ٹھٕنۍ۔ ییٚلہِ دارالعمارس پٮ۪ٹھٕنۍ واتنووُکھ، دپان اکھ فکر چھِ حضرت مسلمس، آیا پنٕنۍ فکر چھسا؟ نہ۔ دپان تیٚلہِ کٔمۍ سٕنٛز فکر چھس؟ دپان دوٚپنکھ، ہے، مےٚ چھُ دعوت کوٚرمُت فرزند حضرت زہراس، ہے، مےٚ چھُ رسول خداے سٕنٛدِس فرزندس دعوت کوٚرمُت، تٔمِس حض چھُ مےٚ ووٚنمُت، ولہٕ کوفہٕ، ہے، کوفٕکۍ لُکھ چھِ ژےٚ سۭتۍ سٲری، ہے، حسینس نی نا کانٛہہ خبر؟ ہے، دپٮ۪س، حسین، ہے، ولا مایہِ کوفس حسین۔ دپان ییٚلہِ واتنووُکھ دارالعمارس پٮ۪ٹھٕنۍ، دپان سر ہیوٚتُکھ جدا کرُن حضرت مسلم علیہ الصلوۃ والسلامس۔ دپان دوٚپنکھ، اکھ خواہش چھِ مےٚ، اکھ پرٕ بہٕ نمازِ زٕ رکٲژ، بیٚیہِ دِمہٕ بہٕ اکھ سلام پننِس آغس حسینس۔ دپان سلام کرن پننِس آغس حسینس، السلام علیک یا ابا عبداللہ۔ مگر عزادارو، عزادارو، حضرت مسلم سٕنٛز سلام کرٕنۍ، حسینن کر دیُت جواب اتھ سلامہِ؟ دپان حسینن دیُت سلامہِ جواب۔ ییٚلہِ حسین تنہِ تنہا روٗد میدانِ کربلس منٛز، دپان اتھ دیُتن سلامہِ جواب حضرت مسلمس، وعلیک السلام، اے مسلم، اے ولا چون آغا روٗدٕے تنہا، اے ولا چون حسین آچی تنہِ تنہا، اے ولا أمِس آ کرے شہید سٲری بٲے، فرزند آے شہید کرنہٕ۔ عزادارو، حضرت مسلمس آو سر جدا کرنہٕ، حضرت مسلم سُنٛد بدن آو دارالعمارہ پٮ۪ٹھٕ بۄن لگاونہٕ، حضرت مسلم سُنٛد بدن آو، حضرت مسلم سُنٛد سر آو نیزس سوار کرنہٕ۔ مگر أسۍ ونوس، اے مسلم، تیٚلہِ تہِ آکھ ژٕ دفن کرنہٕ۔ ولہٕ کر نظر پننِس آغس کُن، ییٚمۍ ژٕ نمایندٕ سوٗزُکھ، ییٚمۍ ژٕ سفیٖر سوٗزُکھ، تٔمِس حسین سُنٛد بدن اوسُے ترٛٮ۪ن دۄہن ڈولان، بے کفن اوسُس ڈولان، تریشہِ ہوت اوسُے ڈولان۔ اے ولہٕ چٲنِس آغہٕ سٕنٛدِس بدنس، تٔمِس آیہِ گُرۍ دوراونہٕ تتھ تہِ بدنس۔ اے ولہٕ حسین اوسُے تنہا، مگر یہِ منظر کس پیوٚو وٕچھُن عزادارو؟ یہِ منظر پیوٚو سورُے وٕچھُن جناب زینب سلام اللہ علیہس۔ ییٚلہِ سٲری گٔے نیران، حسین تہِ گوٚو شہیٖد، وۄنۍ چھِ روزِ عاشورہ، کٔمۍ چھِ نیرُن وۄنۍ؟ کِمن اسیرن چھُ نیرُن؟ کربلا پٮ۪ٹھٕ کوفہٕ، کوفہٕ پٮ۪ٹھٕ شام۔ لیکن ییٚمہِ ساتہٕ حسین سٕنٛز بیٚنہِ، حسین سُنٛد یہِ قٲفلہٕ، ییٚمہِ ساتہٕ یِمن وۄنۍ کربلا چھُ نیرُن کوفہٕ کُن، آو حُکم دِنہٕ، یِم گٔنٛڈِوُکھ أکسٕے رزِ۔ ییٚمہِ ساتہٕ رزِ آیہِ گنٛڈنہٕ، جناب زینب سلام اللہ علیہن فرمونکھ، دوٚپنکھ، ہے، اَسہِ نِیِو توتہِ اَمہِ قتل گاہ مٔنٛزۍ۔ أسۍ ہا کرہو زیارت، أسۍ ہا کرہو شہداہن ہٕنٛز زیارت، ہے، بہٕ ہا کرہا بٲیِس حسین سٕنٛز زیارت۔ ییٚلہِ جناب زینب بٲے سٕنٛدِس بدنس تل وٲژ، عزادارو، بدن چھُنہٕ پرزناونہٕ یِوان، بدن چھِ تیٖرن تل، بدن چھِ تلوارن تل۔ ییٚلہِ جناب زینب وٲژ اتھ بٲے سٕنٛدِس بدنس تل، کیٛاہ فریاد چھِ دِوان بٲے سٕنٛدِس بدنس؟ دوٚپنس، بٲے صٲبا، ہے، ژٕ اوسُکھ مدیٖنُک بادشاہ، اگر ہا مےٚ پرٛژھن، اگر ہا مےٚ لُکھ پرٛژھنَے، بوے کتہِ تھووتھن، حسین کتہِ چھی؟ ہے، بہٕ ما ونکھ سُہ چھُ میدانِ کربلاہس منٛز مسافر ڈولان۔